یمیز گو بیمار پندہن دوہن نہ اسی گاو مران اور نہ اسی بچان آز پندہے دوہی مائی یہ گاو ام پت وش اس اج دب مریض وچھاو اس امس دلیل گئی تے گئی کیا بازدب تے یلس اندر شکم کھول امس گاو تے وچھو بازدب تے کوت بوڑ جانور جمیزن کوتور کوتور وچھو تے یہ برابر کوتور درا امس یڑمز تے وچھو جادو گری کس چھ ونکن یت کشمیر اس مس پیکس پٹ اللہ تعالی کرن تمن ہدایت یم جوت کران چھ تے وچھو یمو نہ یمس بے زبانس جانورس پوز تم کیا وچھن انسانس تھی وچھو کس تاون سنک یت کشیر تھی وچھو پان کوت بوڑ جانور امس یڑ مز شکم مز درا امس یہ ونکن یہ جانور باقی وسلام اور بس گزارش کران یم تہ ات کارس مز ملوث تمن چھ آخرتس مز کہین حصہ دنیا مز کران تم اکس کوشش عزا دنچ مگر آخرتس مز دیکھ اللہ تعالیٰ عزا اور آخرتس مز کہین عزا اس لیے سارے گزارش اس تک کارس ملوث آ چاہے سہ پیر آ ثور آ کر وول آ تعیس دن وول آ مہربانی تو مہربانی کرن سدرو پن پان سدرو اللہ تعالیٰ نش پندہن دہن اس گاو عذابس نہ اس مران تو نہ اس بچان بہ گوس پریشان گئیس امس گو دلیل گئی تو گئی کیا پندہے دہ کر مے کام مے لوگ سورہ بکرا پرن اخری آیات پڑ مے سورہ بکراس آیت الکرسی پڑ مے دب اللہ تعالیٰ کور مے زار پار مے دس اگر امس گو بچن تو بچاون اگر نہ بچن تیل نیم ربا اور پندہے دہ درو امس گو زو ونکن یل امس اس اندر وچ تھی وچو کت جانور کوتر بنائت یہ جانور یہ درو امس اندر شکم مز تھی وچو کس ونکن اللہ تعالیٰ بچن وی کرو ام پہ کھلو تھوڑا یہ جانور کھلون وچو ویسے کھلون نیم یہ گھر سو پہ کھلو امیک آو تھی آئند بروٹ کن ویڈیو یتن کھلو نا کیاز پہ کیا ہاؤ ہوتی ہاؤ خدایا خدایا مگر ویڈیوس مجھ نا یہ ویڈیوس مز محمد ژٹ ژٕ کہیٖنۍ یہِ وٕچھو أسۍ گرِ یہِ وٕچھو أسۍ گرِ یہِ وٕچھو أسۍ گرِ ژٕ مگر جاید بوچھ نہ کِہیٖنۍ یہِ چھا تٔلِتھ دیُتمُت کِنہٕ یہِ کیاہ چھُ میانہِ پروردِگارا أسۍ کَتہِ ٲسۍ تٔمِس کَپٲرۍ دِتُکھ کِہیٖنۍ ژےٚ کیاہ وون میانہِ رۄبا پٔژھۍ پٲٹھۍ چھِ چٲنۍ عظمت أچھ وٕچھو بازر ژٕ مگر ٹوٹل کِہیٖنۍ کوترس وٕچھ مےٚ اَسہِ گرِ کوتر اَژان ٲلِس منٛز تٔمِس چھُ لَچہِ گٔنڈِتھ تٲیِس وٕنکیٚن نہ وٕنکیٚن پرٛیزنٹس منٛز کما بلاے چھِ بَسان ییٚتہِ یارٕ یہِ گوٚو چاروٲے ژٕ وٕچھ چاروٲیِس پٮ۪ٹھ برداشت چھِ نہ گژھان کٲنٛسہِ ہُنٛد مان ژٕ یہِ گاو آیہِ ژےٚ وارکار سورُے پرٛٮ۪تھ کیٚنٛہہ چھُ گٲو فِٹ دَپکھ ژٕ اِنفیٚکشن چھا گٲو کیٚنٛہہ چھا گٲو ژٕ وٕچھ اللہ تعالیٰ ہُنٛد سُنٛد قسم ژٕ وٕچھ کیٛاہ دٔلیٖل چھِ یُکُن تام روزیا میانہِ خۄدایا مُنزما چٲنِس عظمتس ووٚنُے نہٕ مےٚ جُمہَس تانیٚتھ ووٚنُے ژےٚ مےٚ گٲو اوس پرارُن مگر پٔزۍ پٲٹھۍ مگر ییٚتٮ۪تھ ہیٚچھو اکھ چیٖز قۄرانَس چھُ تھوٚد تہٕ بَجر مےٚ ووت مےٚ کوٚر نہٕ کانٛہہ ڈاکٹری علاج گوٚو أمِس فیل صرف کوٚر مےٚ سورُے بکرا استعمال اللہ تعالیٰ ہن کوٚر جودُک اثر ختم گاو مایہِ اَسہِ کوٚر نہ وار مگر کھیوٚن دیُتمُت میانہِ خۄدایا أسۍ کَتھ تاونَس منٛز چھِ بَسان خۄدایا أسۍ کَتھ مُصیٖبتَس منٛز چھِ بَسان مےٚ ووٚن نہ أسۍ چھِ وَنان نہ مہ کٔرِس کِہیٖنۍ مہ کٔرِس کِہیٖنۍ نہ یہِ اوس مےٚ گۄڈٕ دِلَس کھٔنِتھ یہِ کَرٕ بہٕ ضروٗری گۄڈٕ ژٕ وٕچھ گاو مہ چھِ کانٛہہ پرٛابلِم شوٗش کِیُتھ چھُ کرٛہن ماز کِیُتھ چھُ باقٕے چیٖز کِتھ پٲٹھۍ چھِ اَصٕل ژٕ وٕچھو خلق ما چھُ کانٛہہ اِنفیٚکشن ما چھُ گوٚو یہِ گوٚو اِنفیٚکشن گژھِ ہا نہٕ اَتھ کیاہ گژھِ یہِ گوٚژھ نہ گژھُن پَتہٕ نہ وۄنۍ یہِ روزی اَتھ منٛز بدل چیٖز وٕچھُن
ساتوش میون کس وشا ساتو ساتو وشا اون کس آن لاین تو گوسنا با گوهم سی گوهون نامیشام سی تا ور کیا ور کیا سی تا ور داش من اڑی جات Sinoji thai na. Ham yore tulot khodi gasa tuni. Tuni yore. Tana yivoli na khakdi thoda bohot ya. Ya zangan. Ta zangan thap karin. La Lagar bo onun, bo onun kaç resas kurmak lazım ya reis. Dedak. Hav. Hav dedi. Laga ya zey laga bo. Laga bo onun. Tor. Kuşta. Ho. Çeki o sebe ona gari. Yemke kan yem insan kan ay ki yemke kan. Adı dünya bir akla ahiret az boşluk ne kiti. Paran gava hadis gava. Yemun dünya ki berbat ahiret ki berbat. Yemun çiğ de dünya hu yo. Magar kis kendi zindu kurtar şuna çuval mı? Para abat ki kisi kurtar. Hey sen abi titra ye. Hey sen kam oldu. Sen kam oldu. Sen ben kam oldu. Gavşı don don kasan diyamar. Zuda şun gavuka. Zuda nikir. Eşe de kotorat. Kim sanır maske pemiz ya? Ya yaşın no maske at ya kaç gumu? Magan tuşi insan kya şo ya? Ya enja yitekan sorry mujudi. یوس یہ گانس مس انسان تراوہ یہ نی گانس مس گول جت مس نہ چھتے مس انسان سے اللہ تعالی وسوش قوم انسان چ دنیا اس مس بس گانس مس سو جگر کیا چھ انسان اس یم یمس اپرو سو کیا بوش Yorulmuş telif kovadı. Telif ha. Aşı bir ak kovadır gayri bir han paşası. Demiş ki şu da o yüzden. Şu şun aklagan. Şu şun aklagan. Hayır ya yemiş bravo nasıl? Suç Müslümanın kustavın piyo. Müslüman kutuvoy. Hep yalla kan tavın. Toy kulağını kovadır ya. Ne ucu emis mi maaş ki? Kulağını kaydı aramsın. Magar, şu iş panel gazını mı? Sürekli bazar paranı. Bakayım ne kulüp. Bakayım. Bala, bala. Bala, bala. Daya, bala, daya.